بلبلو گُل پھۄلن مدیٖنس منٛز، دِلن دِل بالن مدیٖنس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلام علیک یا۔ کیٛاہ سنو غارِ نو لار ہو جل، پیار ہو یہِ ڈیرِ تل مدیٖنس منٛز۔ اللہ اللہ علیک یا رسول اللہ، وسلام علیک یا۔ ٹاٹھۍ نبیا چھُم تو کتھ نظر چھُم شر دِلس، بس وات کر مرنہٕ برونٛٹھ مدیٖنس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلام علیک یا۔ دَپان یا نبی اُمتی چھِ خستہٕ گٔمٕتۍ، نالہٕ زٲری کرو مدیٖنس منٛز۔ اللہ لا علیک یا رسول اللہ۔ قیام۔ دَپان کٔرِو نا اکھ نظر زِ چشمِ رحم، عشق پہچان پھۄلن مدیٖنس منٛز۔ اللہ اللہ علیک یا رسول اللہ، وسلام علیک یا۔ پایہِ بڑی سایہِ چون پوشن صدا، بس با خدا چھُم مُدا مدیٖنس منٛز۔ اللہ صلی علیک یا رسول اللہ، وسلم۔ دَپان آسہِ نا وٕنکیٚنس یہِ ساتِ حسن۔ تَلہٕ اَتھٕ کٔڑِو سٲری نٮ۪بر، کانٛہہ نتہٕ کانٛہہ آسہِ ضروٗر دِل پھٕٹِتھ آمُت۔ یِہُنٛد بوٗز پروردگار العالمین، تُہنٛدِ ذٔریعہٕ کرِ سانی رستگار۔ وسیٖلہٕ بنٲیِو سید موسیٰ بغدادی رحمۃ اللہ علیہ۔ بیٚیہِ آواز کر سانٮ۪ن عرضین دستخط۔ اسہِ واتناوِ مدینہ منورہ، اسہِ وات کعبۃ اللہ، اسہِ واتناوِ مکہ معظمہ، اسہِ کرناوِ دیدار حرمین طیبین، اسہِ کرناوِ دیدار روضہ رسول۔ دَپان آسہِ نا وٕنکیٚنس یہِ ساتِ حسن، اسہِ نِیِن سارنٕے مدیٖنس منٛز۔ اللہ صلی علیک یا رسول اللہ، وسلام علیک یا۔ شان بڑی خان سے کٔرِو حض آب، ساتھ ساتھ تۄہہِ چھِ اَسہِ دیوان فریاد۔ اللہ صلی اللہ علیک یا رسول اللہ، السلام علیک یا۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ کریٖمہ سٲنۍ نماز پرٕنۍ قبوٗل، سون درود و سلام پرٕنۍ قبوٗل، سون یہِ دعا کرُن قبوٗل، منٛگ منٛگ کرُن کر قبوٗل، سانٮ۪ن دعان اجابت، حٲضرن ہُنٛد یُن کر قبوٗل، دوٗر و نزدیٖک پٮ۪ٹھ یِمن یُن کر یُن قبوٗل۔ ربا، یِہنٛدٮ۪ن عرضین دستخط، یِہنٛدۍ حاجت روا، یِہنٛدۍ مقاصد روا، یِہنٛدۍ مطالب روا، کریٖمہ سٲنۍ حاجت تہِ روا، پروردگار سٲنۍ مقاصد روا۔ ربا، بوٚڑ حاجت چھِ سانٮ۪ن گۄناہن مغفرت، لۄکٕٹۍ بٔڑۍ گۄناہ کرُن معاف، لۄکٕٹۍ بٔڑۍ خطا کرُن معاف، سانٮ۪ن لغزشن معٲفی، سانٮ۪ن غلطین معٲفی، سانٮ۪ن کوتاہین معٲفی۔ کریم از کر دردن دادن شفا، مرضدارن مرضن شفا، قرض دارن قرض ادا، حاضر بیمارن شفا، یِم یتھ بستی اندر بیمار تِمن شفا، یتھ علاقس منٛز یِم بیمار تِمن شفا، گرن منٛز یِم بیمار تِمن شفا۔ ربا، کُٹھرو دادیو نِش نجات، لاعلاج مرض نِش نجات، لاعلاج گژھنہٕ نِش نجات، شیطان سٕنٛدِ شرٕ نِش نجات، جادوگری نِش نجات، ہمسایہِ بد نِش نجات، یار بد نِش نجات، دوست بد نِش نجات، کریمہ شیطٲنی فطرت نِش نجات، پروردگار شیطٲنی وسوس نِش نجات۔ اے ربا، عبادت ذوق شوق کر عطا، عبادت محبت عطا، گۄناہ نِش نفرت عطا، رشوت نِش نفرت عطا، ونا ونی نفرت عطا۔ ربا، محبت کر عطا، اتحاد کر عطا، اتفاق کر عطا۔ اے کریم خدایا، سٲنۍ حاجت کر روا، سٲنۍ مقاصد روا، سٲنۍ مطالب روا۔ کریم خدایا، خاص کر یِم بے اولاد، تِمن صالح اولاد۔ ربا، تِمن سوز نیک اولاد۔ ربا، تِمن سوز نیک اولاد۔ ربا، تِمن سوز نیک اولاد۔ ربا، یِمن سوز تِمن آو تِہُنٛد بار۔ ربا، تِم بچہِ تھاوُکھ سلامت، تِم بچی تھاوُکھ سلامت۔ کریم، یِمن سوزِتھ ربا، زِ جمعہ کہِ پاس، ربا، دین علم برن اولاد۔ ربا، کۭتۍ ماجہِ بیٚنہِ چھِ تِم، ربا، کۭتۍ بُزرگ جوان چھِ تِم، یِم ربا ترسان چھِ اولاد یہِ بابت۔ ربا، تِمن ہُنٛد علم بر اولاد، یۄس اولاد نیرِنُک تما تِمن ان جمع، یِمن کورِ ہُنٛد تما تِمن ان جمع۔ ربا، یِم کورِ مٲلۍ تِمن سوز سورُے سامان، گوٚبرٕ مالٮ۪ن کر یٲری، عیال بارن کر یٲری، تنگ دستن کر یٲری، بے روزگارن روزگار، بے روزگارن روزگار۔ ربا، سانٮ۪ن عمرن برکت، سٲنِس زِراعتن برکت، سٲنِس یِنہٕ وٲلِس زِراعتن برکت، یِنہٕ وٲلِس فصلس برکت۔ ربا، ٹوٹھٕ نِش نجات، آسمٲنی بلایو نِش نجات، زمینی بلایو نِش نجات، وٲرِداتو نِش نجات، ایکسیڈنٹو نِش نجات، ہنٛگ تہٕ منٛگ مرنہٕ نِش نجات، غٲیلاتو نِش نجات، وٲرِداتو نِش نجات۔ پتھر پیمٕتٮ۪ن یٲری، یتھ جماعتس یٲری، یِمن جوانن جوٲنی ہُنٛد بال، یِمن بُزرگن کر پروردگار پنٕنۍ یٲری، یِمن بلال صٲبس یٲری۔ ربا، یہِ تھٲیزٮ۪ن سلامت، یہِ جماعت سلامت، تمام مسلمانن سلامت، یار دوست، بیٚنہِ بوے، رشتہٕ دار، ہمساے، مول موج سٲری سلامت۔ ربا، تمام یِم زیرِ نظر تِم سلامت، کریم تِمن حفاظت۔ پروردگار العالمین، بالخصوص یُس مزور طبقہٕ تِمن پنٕنۍ برکت، دُکاندارن پنٕنۍ برکت، مزور طبقن پنٕنۍ برکت، ملٲزم طبقن پنٕنۍ برکت۔ کریمہ کرو پنٕنۍ حفاظت، کرو کریمہ پنٕنۍ برکت عطا۔ سانٮ۪ن ارواحن مغفرت، حاضرن امواتن مغفرت، یِمن کٮ۪ن امواتن مغفرت، قلمتان محمدس مغفرت، یِم زانوکھ، یِم نہٕ زانوکھ تِمن مغفرت۔ ربا، یِم حال حالٕے درٛٲے تِمن مغفرت۔ یِم ربا، یِم خانقاہ خٲطرٕ تگدو کرن، یِم لۄکٕٹۍ لۄکٕٹۍ جوان، ربا، یِمن کر پنٕنۍ حفاظت۔ ربا، یِم تہِ تھٲیزٮ۪کھ سلامت، یِہنٛدٮ۪ن ارواحن تہِ کر مغفرت۔ یِمن خانقاہس آباد کرن، اے کریمہ، تِہنٛدٮ۪ن ارواحن تہِ مغفرت۔ ربا، تِمن دونوں عالم جان، اے دۄشوے عالم جان، ییٚلہِ دِلی با ایمان، ولِتھ نیٖجہِ خلت ایمان۔ ربا، منگن وول تہِ سلامت، ربا، منگن وول تہِ آباد، آمین کرن وول تہِ سلامت، آمین کرن وٲلۍ آباد۔ یہِ تجمل صٲب تہِ تھٲیزٮ۪ن سلامت، تمام اوقاف ربا، ممبران یِم، ذمہ دار یِم سلامت، بزرگ یار دوست جوان یِم سلامت، تمام مسلمان سلامت۔ ییٚلہِ تیٚلہِ نیٖجہِ ربا با ایمان، ولِتھ نیٖجہِ خلت ایمان۔ کلمہ معظم سۭتۍ نِوان نِوان دِلو زبان جٲری سٲری تھٲیِتھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔